आज मुसलमान यह तुलान लेज तो थवान मकानस पे दपान यह लेज कर मे हिफाजत तम लेज थवान कत मकानस पे गुर पड़र थवान कत गाड़ दपान गि हिफाजत सवाल पद सपदान मकान ज्यादा कीमती कि जान ज्यादा कीमती जान लेज क्या नल तना पानस तम लेज क्या पानस नल तना यह कर अमिस हिफाजत अगर यह गुर पड़र हिफाजत कर तेल गोस गुर पड़र नल सन यह तम लेज थवान कत मकानस पे दपान यह कर हिफाजत मुसलमान क्या वन चन मुसलमान यम बिदत यम खुराफात यम तोहमात मिटाने खुद तशरीफ हजरत रसूल अकरम सह तमन बिदत लुकन खुराफातन मज वोथमुत यम बिदत मिटान ओन तशरीफ कम खतलान पे 774 हिजरियस मज हजरत शाह हमदान रहमतुल्लाह अलैह तम कड़ पान नबर यून कड़ तम नबर तम कड़ कर नबर आज कशर जवान यो कोर तो ये पान सान नल शाह हमदानस वन सह फैसलो सन कबूल तक पन फैसल पाने कर साहबियों कर अर्ज या रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम मा हाजिल उज़हिया असमिन टाट नबी सल्लल्लाहु अलैहि वसल्लम यह कुर्बानी क्या यह क्या कुर्बानी करान अमिक रिश्त कत जोड़ान यह कुर्बानी सिलसिल यह कतन शुरुआत गम रसूलुल्लाह सल्लल्लाहु फरमूक सुन्नत अबीकुम इब्राहीम यह तुनिस आबो अजदाद हजरत इब्राहीम अला नबीना अलैहिस्सलातु वस्सलाम सन्स सुन्नत यह तम सुन तरीक़ कोरमुत अमि शुरुआत कर हजरत इब्राहीम अला नबीना अलैहिस्सलातु वस्सलाम यम सात तम पन नेचू अल्लाह ताला सनि वत मज कुर्बान करने खतर तैयार गो यम सात तम पन्निस नेचिस वोन या बुनैया इन्नी अरा फिल मनामी अन्नी अज़बहुका फंजुर माज़ा तरा बस वुचान सह खब मज कुर्बान कर वन चन राय क्या क़ाल या अबति इफ़अल मा तुमर सतजदूनी इंशाअल्लाह मिनस साबिरीन मल नेचुस तरबियत अमे आई गम तम सह कर माल ये हुकुम अल्लाह ताला सद तरफ सतजदूनी इंशाअल्लाह मिनस साबिरीन सलाबक मे अनकरीब सब्र करन वाले मज और कुरानस अंदर तह अल्लाह ताला यह कुर्बानी यीज़ा पसंद आमज कि अल्लाह ताला सूरह मुमतहिनस अंदर फरमावन लक़द कान लकुम उस्वतुन हसना फी इब्राहीम वल्लज़ीना मा हजरत इब्राहीम अला नबीना अलैहिस्सलातु वस्सलाम सन्स बेहतरीन अगर ये आइडियल तो नमून वुचुन सह हजरत इब्राहीम अला नबीना अलैहिस्सलातु वस्सलाम यम सुन आइडियल तुम अपनाउन पे यम सुन उसवत यम सुन जिंदगी तुम याद पेयो और तुम पकू पत हजरत इब्राहीम अला नबीना अलैहिस्सलातु वस्सलाम यस तम सह जिंदगी तथ जिंदगी सह समझो तुम कि सह तुंद खतर आइडियल बल्कि हजरत इब्राहीमस मुतलिक योत न बे वन अल्लाह ताला माऊ यम तमिस सत जमात तमिस सह तुंद खतर अगर तुम यसान तुम गो नजात तुल फलाह तुम गो कामयाब दुनिया अंदर तेल अकवई तुम चीज़ कर कि तुम हजरत इब्राहीम अला नबीना अलैहिस्सलातु वस्सलाम तो बेयम तमिस साथी तुम तुंद खतर बेहतरीन आइडियल सह जिंदगी तुम अपनावन सह तर्ज जिंदगी तुम एक्सेप्ट कर तिथे पे पकन तथ मे तुहद नजात तथ मे तुहद फलाह क्या चीज़ वुचान कि हजरत नूह अलैहिस्सलातु वस्सलाम यमिस आव वन नजीउल्लाह अमिस मुतलिक वोन कुरान मजीदन कि यह तुहद खतर उसवे हसना यह तुहद खतर आइडियल हजरत इस्माइलस मुतलिक आव न वन यमिस आव वन ज़बीहुल्लाह इस अल्लाह ताला सनि वत मज कुर्बान गो अमिस मुतलिक आव न वन कि यह तुहद खतर आइडियल तो यह तुहद खतर उसवा हजरत मूसा कलीमुल्लाह इस अल्लाह ताला सद कलाम करान अमिस मुतलिक आव न वन कि यह तुहद खतर आइडियल यह तुहद खतर उसवतुल हसना अमिस मुतलिक आव न वन कह हजरत ईसा रूहुल्लाह अमिस मुतलिक आव न वन कि यह तुहद खतर आइडियल यह तुहद खतर उसवा अमिस मुतलिक आव न वन कह हजरत इब्राहीम सुन अला नबीना अलैहिस्सलातु वस्सलाम सुन यह तज़किर क्या कोर कुरान मजीदन मुफस्सिरीन किराम लेखान दपान अत अख वजह कि हजरत इब्राहीम अला नबीना अलैहिस्सलातु वस्सलाम युस बड़ बार कुर्बानी दिस युस बड़ बार कारनाम तमो सह अकीदे तौहीद हजरत इब्राहीम अला नबीना अलैहिस्सलातु वस्सलाम यम सात खोलान तथ शहरस अंदर इराक के शहरस उरस अंदर तम सात वुचान हजरत इब्राहीम अला नबीना अलैहिस्सलातु वस्सलाम शिरक किस तथ बिदत तो खुराफात किस तथ दौरस अंदर खोलान हजरत इब्राहीम अला नबीना अलैहिस्सलातु वस्सलाम ये शिरक अन गट अत अन गट मज मशल जालान तौहीद हजरत इब्राहीम अला नबीना अलैहिस्सलातु वस्सलाम 450 वरी ब्रो
عراقس مز یم سات حضرت ابراہیم علیہ نبینا علیہ الصلوۃ والسلام أش کھولان یہ آسان بُت خانس اندر تو گۄڈنیُک امتحان حضرت ابراہیم علیہ نبینا علیہ الصلوۃ والسلام سُہ آسان فکرِ ہُنٛد اکھ امتحان یِتھ پٲٹھۍ أسۍ چھِ وٕچھان اکھ ہیوٚن چھُ آسان ہِنٛدۍ گرس منٛز زامُت سُہ چھُ آسان نسلن پتہٕ ہیوٚندُے اکھ مُسلمان چھُ مُسلمان گرس اندر آسان یہِ چھُ آسان نسلن مُسلمان مگر أمۍ سٕنٛز فکر تہٕ أمۍ سُنٛد سونٛچ چھُنہٕ پۄختہٕ آسان یہِ چھُ آسان نام کے مُسلمان مگر حضرت ابراہیم علیہ نبینا علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ اتھ بُت خانس اندر پنٕنۍ أچھ کھُلاوان گۄڈنیُکُے چیٖز حضرت ابراہیم علیہ نبینا علیہ سُہ غورٕ فکر کران سُہ غورٕ فکر کران یِمن بُتن مُتعلق سونٛچان کہِ یِم ہٮ۪کن نہٕ خۄداے ٲسِتھ یِم ہٮ۪کن نہٕ خۄداے ٲسِتھ غورٕ فکر گوٚو گۄڈنِچی قۄربٲنی حضرت ابراہیم علیہ نبینا علیہ الصلوۃ والسلام غورٕ فکرٕچ قۄربٲنی دِوان کہِ سُہ غورٕ فکر کران تدبُر کران تفکُر کران یُس أسۍ قرآنہِ مجیٖد حُکُم تہِ چھِ کران افلا تدبرون القرآن تُہۍ چھِو نہ قرآنس پٮ۪ٹھ غورٕ فکر کران أمۍ چٮ۪ن آیاتن پٮ۪ٹھ حضرت ابراہیم گۄڈنیُکُے چیٖز کران غورٕ فکر کران اور غورٕ فکر کٔرِتھ پتہٕ أمِس تران یہِ فکرِ کہِ یِم بُت ہٮ۪کن نہٕ خۄداے ٲسِتھ تہٕ گۄڈنیُکُے چیٖز حضرت ابراہیم علیہ نبینا علیہ السلام گۄڈنیُکُے چیٖز یہِ گۄڈنِچی آزمٲیش آسان أمِس مول یہِ مٲلِس تران فکرِ مٲلِس تران عقیٖدے توحیٖد فکرِ دپان چھِس یا ابتی لما تعبدو ما لا یسمعو ولا یبصرو ولا یغنی عنک شیئا میانہِ بابہٕ صٲبا ژٕ کیازِ چھُکھ تٔمۍ سٕنٛز عبادت کران لا یبصرو لا یسمنو ولا یبصرو نہ چھُ ہٮ۪کان یہِ بوٗزِتھ نہ چھُ ہٮ۪کان یہِ وٕچھِتھ ولا یغنی عنک شیئا بیٚیہِ نہٕ ہیٚکہِ نہٕ کانٛہہ چیٖز ژےٚ دِتھ یُس نہٕ وٕچھِتھ ہیٚکہِ کِہیٖنۍ یُس نہٕ بوٗزِتھ ہیٚکہِ کِہیٖنۍ یہِ کیاہ چیٖز دِیہِ ژےٚ یا ابتی اور قرآنٕکۍ الفاظ وٕچھِو تُہۍ بڑٕ محبت تہٕ شفقتٕکۍ الفاظ کران حضرت ابراہیم علیہ نبینا علیہ الصلوۃ والسلام أمِس مٲلِس پیش یا ابتی اے میانہِ بابہٕ صٲب اَمہِ کھۄتہٕ بہتریٖن الفاظ ہیٚکہِ نہٕ ٲسِتھ یا ابتی قد جانی من العلم ما لم یاتیکا فاتبعنی اهدیک صراطا سویا اے میانہِ بابہٕ صٲبا مےٚ نِش چھُ سُہ علم آمُت مےٚ چھِ علم نبوت اللہ تعالیٰ ہن عطا کٔرمٕژ مےٚ نِش چھُ علمِ توحیٖد آمُت فاتبعنی ژٕ کر میٲنۍ اتباع اهدیک صراطا سویا بہٕ ہاوے سیٚز وتھ بہٕ ہاوے خۄداے تعالیٰ سٕنٛز وحدٲنیت تارے بہٕ فکرِ کہ اللہ تعالیٰ سُنٛد تعارُف کرے بہٕ اللہ تعالیٰ چھکوس ذات حضرت ابراہیم علیہ نبینا علیہ الصلوۃ اَمہِ پتہٕ اوس قومس تہِ دعوت دِوان بیاکھ قۄربٲنی بیاکھ آزمٲیش سۄ آسان قومس دعوت دِنۍ حضرت ابراہیم علیہ نبینا سورہ صافاتس اندر اللہ تعالیٰ فرمان اذ قال لأبیہ وقومہ ماذا تعبدون ییٚلہِ تٔمۍ ووٚن پننِس مٲلِس تہٕ پننِس قومس ووٚنُس تُہۍ کمہِ چیٖزٕچ عبادت چھِو کران اے کمہِ چیٖزٕچ چھِو عبادت تُہۍ کران ماذا تعبدون کیاہ چھِو تُہۍ کران افکن آلہتن دون اللہ تُریدون اے تُف ٲسِن تۄہہِ یِمن معبوٗدن پٮ۪ٹھ یِمن تُہۍ منٛگان چھِو یِم تُہۍ خۄداے چھِو مٔنگمٕتۍ یِم تُہۍ اللہ تعالیٰ ہس بغٲر تُہۍ منٛگان چھِو ستیا ناس ٲسِن یِمن بُتن یِمن تُہۍ اللہ تعالیٰ ہس بغٲر چھِو ناد دِوان اور پتہٕ چھُو تۄہہِ پتہ قوم چھُنہٕ سمجھان یہِ فراغ علیہم ضربن بالیمیٖن پتہٕ چھُ اکھ دۄہ واتان حضرت ابراہیم علیہ نبینا علیہ الصلوۃ والسلام یِم بُت ژھٕنان پاش پاش کٔرِتھ ییٚلہِ قوم اورٕ آو واپس اَسہِ ہسا اوس تذکِر اکھ شخص کران اَمہِ بُتن ہُنٛد سُہ ہسا اوس ونان یِمن بُتن ہٮ۪مو بہٕ خبر یہِ کٲم آسہِ کٔرمٕژ حضرت ابراہیم علیہ نبینا علیہ الصلوۃ والسلام حضرت ابراہیم علیہ السلام بوٚڑ بُت تھاوان أتی یہِ چھُنہٕ اَمہِ موٗجوٗب یہِ چھُ آسان یِمن غورٕ فکر کران تدبُر خٲطرٕ تیار کران تُہۍ سوٗنٛچتو تُہۍ کمہِ چیٖزٕچ خۄدایس بغٲر عبادت چھِو کران تُہۍ کٕمن چیٖزن چھِو منٛگان دوٚپُس ہے آلہتنا ابراہیم ژےٚ کوٚرتھے یہِ یِمن سانٮ۪ن خۄدایَن سۭتۍ یہِ حشر ابراہیم بل فعلوا کبیرہم یہِ آسیو أمۍ بٔڑۍ کوٚرمُت یِم ؤتھۍ أمِس فطری طور پر دوٚپُس یہِ کتہِ ہیٚکہِ کٔرِتھ یہِ نہ ہٮ۪کان موٗمینٹ چھُنہٕ کٔرِتھ یہِ کتہِ کرِ یہِ بُت تیٚلہِ کیازِ چھُ یِہٕنٛز عبادت کران اگر نہٕ یہِ کھٮ۪ن چٮ۪نس پٮ۪ٹھ تہِ چھُنہٕ قٲدِر یہِ چھُنہٕ موٗمینٹس پٮ۪ٹھ تہِ قٲدِر یہِ چھُنہٕ اورٕ یورٕ تہِ کران تیٚلہِ کیازِ چھُ یِہٕنٛز عبادت تُہۍ کران بہرحال قوم چھُنہٕ سمجھان کِہیٖنۍ اَمہِ پتہٕ چھُ حضرت ابراہیم علیہ نبینا علیہ الصلوۃ والسلام وقتٕکِس حُکُمران وقتُک نمروٗد وقتٕچ حکوٗمت یِمن دعوت توحیٖد دِوان حضرت ابراہیم علیہ نبی بیاکھ آزمٲیش یُس حکوٗمت کِس سطحس پٮ۪ٹھ ٲس حضرت ابراہیم علیہ نبینا علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ نمروٗد آز ووٚنُس پانہٕ ژٕ تعارُف خۄداے سُنٛد خۄداے کیاہ چھُ ژٕ چھُکھ خۄداے سٕنٛز دعوت دِوان وَن ژٕ پنُن خۄداے سٕنٛز صفت سُہ کیاہ چھُ کران حضرت ابراہیم علیہ نبینا علیہ الصلوۃ والسلام ییٚمِس وَنان میون خۄداے چھُ سُہ خۄداے یوٗہی و یُمیٖت یُس ماران تہٕ یہِ چھُ زِندٕ چھُ کران زٕ صفت وَنان حضرت ابراہیم نمروٗد چھُس وَنان دَپان چھُ ہٮ۪کہٕ بہٕ تہِ کٔرِتھ یا نہ أکِس بے گۄناہس یُس وَتہِ پَکُن اوس أمِس ژھٕنان قتل کٔرِتھ
اور جیلس منٛز اَنان تٔمِس ییٚمِس پھاسہِ ہُنٛد حُکُم اوس دیُنمُت سُہ ژھُن یَلہٕ یہِ ہٮ۪کہِ یہِ صِفت بہٕ تہِ کٔرِتھ. حضرت ابراہیٖم علیٰ نبیٖن علیہ الصلوٰتُ وسلامس آو سمجھ کہِ یہِ چھُنہٕ کَتھ سمجھان أمِس چھُ دٮ۪ماغس ٹاس آمُت. حضرت ابراہیٖم علیٰ نبیٖن علیہ الصلوٰتُ وسلام یُس وَنان دوٚپُس میون خۄدا چھُ سُہ خۄدا یُس مشرق کِنۍ چھُ آفتاب کھالان. اگرے ژٕ خۄدا چھُ کھال کَپٲرۍ مغرب کِنۍ. فبوٗہِتَ الَّذیٖنَ کَفَرُوا یہِ گوٚو حقا بقا یہِ ہیوٚک نہٕ اَتھ جواب دِتھ أمۍ کٔر أتی خاموشی اختیار. گوٚو زٕ چیٖز تَرِ اَتٮ۪ن فِکرِ. حضرت ابراہیٖم علیٰ نبیٖن علیہ السلام مٲلِس دِوان دعوت مگر شفقت سان یا ابتی تِم لفظ استعمال کران شفقتٕکۍ رحمتٕکۍ آداب کران حضرت ابراہیٖم علیہ یِم أکِس مٲلِس سٕنٛدۍ حقوٗق چھِ آسان. کیازِ مٲلِس اللہ تعالیٰ سٕنٛدِ حقوٗقو پتہٕ چھِ آسان کٔمۍ سُنٛد حق مٲلِس ماجہِ ہُنٛد. گوٚو اگر أسۍ مول موج غلط ہیٚکہِ ٲسِتھ اَسہِ مٲلِس ماجہِ منٛز فِکرِ تضاد ہیٚکہِ گٔژھِتھ یہِ ہیٚکہِ غلط گٔژھِتھ یہِ چھُ شفقت سان سمجھاوُن. یِم لفظ استعمال چھِ حضرت ابراہیٖم اور لاسٹس پٮ۪ٹھ ییٚلہِ پتہٕ مول چھُس نہٕ مانان کہِ دپان چھُس بہٕ کرٕ سنگسار وۄنۍ نیر ییٚتہِ. حضرت ابراہیٖم تمہِ ساتہٕ تہِ وَنان مٲلِس دپان چھُس بہٕ منٛگہٕ چانہِ خٲطرٕ اللہ تعالیٰ ہس کیاہ مغفرت. پتہٕ چھُ سورہ توبہس انٛدر اللہ تعالیٰ چھُ أمِس وَنان کہِ یہِ چھُ مُشرِک وۄنۍ ما أمۍ سٕنٛدِ خٲطرٕ مغفرت مگر تمہِ ساتہٕ تہِ چھُ حضرت ابراہیٖم وَنان أمِس کہِ بہٕ منٛگہٕ چانہِ خٲطرٕ اللہ تعالیٰ ہس کیاہ مغفرت. گوٚو ییٚمہِ ساتہٕ مول موج آسہِ سمجھاوُن تمہِ ساتہٕ گژھِ بٕڈِبب آسہِ سمجھاوُن پیٚتٕر آسہِ سمجھاوُن سُہ گژھِ کیٛاہ پٲٹھۍ یُن شفقت سان سمجھاوُن. ییٚلہِ وۄنۍ وقتُک حکوٗمت آسہِ سمجھاوٕنۍ تتٮ۪ن گژھِ آسُن جُرت تتٮ۪ن گژھِ آسُن طاقت یُس حضرت ابراہیٖمس اوس. جُرت سان نمروٗدس برونٛہہ کنہِ توحیٖدُک اعلان کران حضرت ابراہیٖم علیٰ نبیٖنہ علیہ الصلوٰتُ وسلام. توے فرمو رسول اکرم صلی اللہ علیہ وسلم فرموک اِنسان گژھِ نہٕ گرٕ گٔنٛڈ آسُن کینٛہہ یوٚتُے محلس منٛز لڑٲے مگر وقتہٕ کِس نمروٗدس برونٛہہ کنہِ آسہِ خاموش روزان. فرموک افضل الجہاد من قال کلمۃ الحق عند سلطان الجاری. فرموک بہتریٖن جہاد گوٚو سُہ یُس وقتہٕ کِس نمروٗدس برونٛہہ کنہِ وقتہٕ کِس فرعونس برونٛہہ کنہِ کیاہ کرِ کلمۃ الحق ونہِ أمِس وۄنۍ چون نظام چھُ غلط چون تعلیٖمی نظام غلط چون پالٹِشن غلط یِم تہِ ژٕ نظام اسلام بغٲر چھُ وَنان یِم سٲلِم نظام چھِ غلط. فرموک یہِ گوٚو افضل الجہاد. گوٚو حضرت ابراہیٖم علیٰ نبیٖنہ علیہ الصلوٰتُ وسلام امہِ پتہٕ اوس بیاکھ اعلان حضرت ابراہیٖم کران انی وجہتُ وجہی الذی فطر السماوات والارض حنیفا وما انا من المشرکین. یۄس نیت أسۍ کتھ منٛز چھِ پران قۄربٲنی منٛز. انی وجہ وۄنۍ کوٚر مےٚ بُتھ کٔمِس کُن خۄدایس کُن. انی وجہتُ وجہی الذی فطر السماوات ییٚمۍ زٔمیٖن تہٕ آسمان پٲدٕ کوٚر حنیفا یکسُے ہو کر أکسٕے خۄدایس کُن باقٕے ترٛٲے مےٚ سٲلِم أتی حنیفا وما انا من المشرکین. بہٕ چھُس نہٕ مُشرِک شرک کرن والیو منٛز نہ بہٕ چھُس نہٕ شرک کران. ییٚمہِ ساتہٕ أسۍ آسو یہِ قۄربٲنی ہُنٛد جانور ذبح کران اَسہِ چھِ آسان اَمہِ ساتہٕ رِستن تہٕ گۄشتابن کُن فِکر ییٚمِس کۭتیاہ رِستہٕ تہٕ گۄشتاب نیران. اَمہِ ساتہٕ گژھِ کم سے کم اَتھ نیتہِ ہُنٛد أمِس مولوی صٲبس ووٚن ترجم ووٚن تہٕ اَتھ کیاہ چھُ ترجم. اِنَّ صَلَاتِی وَنُسْکی وَمَحْیَایا وَمَمَاتِی لِلّٰهِ رَبِّ العالَمِیٖن لَا شَریٖکَ لَہُ وَبِذَٰلِکَ أُمِرْتُ وَأَنَا مِنَ الْمُسْلِمیٖن. حضرت ابراہیٖم وَنان بہٕ چھُس بیٚیہِ کٕمو منٛز مُسلمانو منٛز نہ چھُس بہٕ بریلوی نہ چھُس بہٕ اہلِ حدیٖث نہ چھُس بہٕ فِستٲنۍ نہ چھُس بہٕ پھلٲنۍ بہٕ چھُس کُس مُسلمانُن اعلان کران حضرت ابراہیٖم علیٰ نبیٖنہ علیہ السلام. وَأَنَا مِنَ الْمُسْلِمیٖن. یۄس أسۍ وٕچھان چھِ پانہٕ ؤنۍ تضاد سُہ چھُ یِہوے. ییٚمہِ ساتہٕ مےٚ تعارُف کوٚر بہٕ چھُس تنظیٖم ہُنٛد تعارُف کران بہٕ چھُس مسلکُک تعارُف کران بہٕ چھُس نہٕ اِسلامُک علم بردار آسان. حضرت ابراہیٖم وَنان وَأَنَا مِنَ الْمُسْلِمیٖن گۄڈٕ اِسلام پتہٕ چون مسلک. ییٚلہِ اِسلام خطرس منٛز آسہِ تَتہِ چھُ مسلک پیٚوان تھوٚد تُلُن پتہٕ تَتہِ چھِنہٕ مسلکٕچ دعوت آسان دِنۍ. وَأَنَا مِنَ الْمُسْلِمیٖن بہٕ چھُس کٕمو منٛز مُسلمانو منٛز. ییٚلہِ ژٕ یِم الفاظ دۄہراوکھ ییٚلہِ ژےٚ یِم یاد آسنَے یِم الفاظ سُہ چھُنہٕ سوالٕے ژٕ کیاہ تُلکھ یِم اَتھٕ پتہٕ خۄدایس بغٲر کٲنٛسہِ کُن خۄدایس بغٲر کیاہ منگکھ ژٕ ییٚمہِ ساتہٕ یِم الفاظ وٕچھکھ. بیٚیہِ وٕچھو تُہۍ ییٚتہِ یِم اُرٕکۍ شہرٕکۍ یِم بُت چھِنہ یا عربٕکۍ یِم بُت ٲسۍ منگان یِم ٲسۍ نہٕ معموٗلی کَنہِ کینٛہہ تۄہہِ ما آسہِ غلط فہمی. یِم آسہٕ حضرت ابن عباس رضی اللہ تعالیٰ عنہُ سورہ نوح کِس تفسیٖرس انٛدر فرماوان نصر یعوٗق یِم ہسا ٲسۍ أہنٛدِ قومٕکۍ اکھ صالح اِنسان بہتریٖن اِنسان یِمنٕے اِنسانن ہٕنٛدۍ بُت ٲسۍ یِمو بنٲومٕتۍ پتہٕ ٲسۍ یِمنٕے نِش یِم کیاہ پنٕنۍ حاجت رَوٲیی کران. یِم ٲسۍ نہٕ معموٗلی بُت کینٛہہ کیازِ اگرے آز تہِ آسہِ نہ ہیٚنٮ۪ن بُتن کَنٮ۪ن منٛگُن تیٚلہِ گژھِ ماوٹین ایوریسٹ ہِمالیہ پہاڑ یُس سُہ چھُ ساروی کھۄتہٕ بوٚڑ کیاہ کَنہِ پہاڑ تیٚلہِ گژھِ تِم کَتٮ۪ن منٛگٕنۍ تیٚلہِ گژھِ تِم تٔتھۍ پہاڑس منٛگٕنۍ. مگر تِمن چھِ پتہ یِم ٲسۍ صالح اِنسان سٲنِس قومس انٛدر توے چھِ تِم کیاہ تِمن منگان. تِم ٲسۍ سمجھان پننہِ جایہِ خۄداے چھُنہٕ اِنکار کران کانٛہہ چاہے ہیوٚنٛد آسہِ کرسچن آسہِ یہوٗدۍ آسہِ بُدھ آسہِ خۄدایس چھِ سٲلِم مانان مگر تتھ سۭتۍ چھِ بیٚکٮ۪ن تہِ عالم کران. سُہ قوم تہِ اوس ونان دپان اوس
बड़ खुदा बुत अलग खुदा बच्चे दिन वोल यह अलग खुदा इज्जत दिन वोल यह बदल बुत औलाद दिन वोल यह फलन बुतस तम फसलस बरकत कर वोल यह फलन बुतस तम खुदा इनकार कर वोल कह तम खुदा इनकार कर खुदा सलम मान मगर समन दमन आलम दिवान तवे वुचान कलमुक अल्लाह ताला सुन कलम दीन इस्लाम कलम तथ मे गोडथ ला मतलब छो क्या था ला क्या गो ला गो सारे इनकार कर पे इल्लाह गोड क्या कर ऐ गो इकरार ना बहुत मंगान कस खुदा ना खुदा वन गोड कर क्या इनकार ला ला इलाहा इल्ला कहन खुदा सिवाय हजरत इस्लाम ये हेचन गोड इनकार पे इकरार गोड सारे बुतन क्या कर इनकार ये यह अकीद इज्जत दिन वोल बीमारन शिफा दिन वोल औलाद दिन वोल ज़ात जुल जलाल हजरत अल्लाह जल्ल शान यह दावत तमाम अंबिया किरामन तो यह दावत दिस पे रसूल अकरम सल्लल्लाहु अलैहि वसल्लम यम सात कोई सफ़ किस पहाड़स पे रसूल अकरम सल्लल्लाहु अलैहि वसल्लम ना दिवान या माशरुल कुरैश ए कुरैश के लूको बोलो ला इलाहा इल्लल्लाह तुफ्लिहून अगर बह वनो तुम यम पहाड़ कि पद किन लश्कर युस तुम पे हमला आवर गि तुम मानवा यम वन अहन तुम वनुक तम आपस वोनमुत नस तेल बूझू अम खुद बदतरीन अजाब इन वोल सह आखरतुक अजाब कूलू ला इलाहा इल्लल्लाह पर्यु ला इलाहा इल्लल्लाह अल्लाह तालास बगैर न शरीक न तमिस शरीक न मशीर तमिस न मशवर कंस हेवान न तमिस मशवर दिवान इज्जत दिन वोल बीमारन शिफा दिन वोल जोन हजरत अल्लाह जल यम बूत त्रव कति अबू लहाब वो तोर अमि कन दोपन तबन लगा हाजाली जमातना ऐ बर्बादी नोज बिल्ला ऐ कर अमि खतर ये जमा यह दावत इस पे रसूल अकरम सल्लल्लाहु अलैहि वसल्लम हेचन पन सहाबा हजरत माज रजी अल्लाह तआला अन्हु मुतलिक यह इब्राहिम सु मिशन यह गो अक लट शाम ये शाम गो अम वो तत शामस अंदर पादरन सजद करान बे यमन सरदारन यम करान यमन सजद या वापस अम सूच दोपन नबी अलैहिस्सलातु वस्सलाम यह पैगम्बर पादरियों तो अमो सरदारों खुद फजीलत कमिस पैगम्बरस हासिल या अम हसा सजद कर रसूल अकरम सल्लल्लाहु रसूल अकरम सम कोरस मना माज यह क्या कर बह गो शाम तत वो मे ये सजद कर सजद ताजीम अम वो पन कि मे कोर सजद इबादत के मे कोर सजद ताजीम रसूल अकरम सम कोरस मना ना अगर बह सजदुक हुकुम दिवा तेल दिमा कमिस अकिस जनान सह कर कमिस खानदारस सजद सह हक तमिस पे मगर सजद नश कोर मना रसूल अकरम यह तरबियत कर सहाबन अख सहाबी आव अक लट अम कोर अर्ज या रसूलुल्लाह माशा अल्लाह वशीता यह ये हजरत अल्लाह जल्ल शानो बे यह तुम यू या रसूलुल्लाह सब ती ग माशा अल्लाह वशीता यह हजरत अल्लाह जल्ल शानो बे ये तुम या रसूलुल्लाह सम रसूलुल्लाह सम फरमोमिस अजअलता लिल्लाहि निदा से बनोत बह खुदा बराबर बल माशा अल्लाह वहदा बल्कि वन ये कुन जोन हजरत अल्लाह जल्ल शानो यह तरबियत रसूल अकरम सो सहाबन कर्म यम सात हजुक मौक वातान हजरत इब्न उमर रज़ी अल्लाह तआला उमर बिन खत्ताब ये हजर अस्वद बोस दिन लोग अम वो अत खिताब कोर कन और हजर अस्वद पता यह जनत कन यह हजरत इब्राहिम पे दस्त मुबारक लजम अत तम बोस दुतमुत अत बोस दुतमुत रसूल अकरम सो पे दस्त मुबारक से वह कह फजीलत वाजन कन वन अत कह फजीलत हासिल मगर हजरत इब्राहिम हजरत उमर बिन खत्ताब अत खिताब कर दपान कन लौला इन्नी आलमु बह जान इन्नकल हजर कन ला तजरु वला तनफो न चे मज नफा न चे मज नुकसान लौला इन्नी रायतु रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम अगर नबी वुचान टोट नबी सल्लल्लाहु अलैहि वसल्लम क्या करान युकब्बिलुका मा कबलतुका अगर न टोट नबी सल्लल्लाहु अलैहि वसल्लम बोस दुन बह दिमाय बोस ला तजरु वला तनफो न नफा चे मज न नुकसान सो कन कत जन्नत मज और बोस दुतमुत रसूल अकरम अत कन वन नफा न नुकसान यह इब्राहिम अलैहिस्सलातु वस्सलाम सुन मिशन हजरत उमरस मुतलिक ये खालिद बिन वलीद बन सिपह सालार पत फतहन पे फतह गसान टाइम वोत हजरत उमर बिन खत्ताब रज़ी अल्लाह तआला अन्हु खालिद बिन वलीदस हटावान सहाबा गए अमिस नाराज
دوٚپَس حضرت خالد بن ولیدَس چھُ جنگن ہُنٛد واریاہ تجرُبہٕ ژےٚ کیازِ ہٹوتھ یہِ لُکن اوس وۄنۍ اللہ تعالیٰ ہَس پٮ۪ٹھ بروسہٕ تھوٚد ووٚتھمُت یِم ٲسۍ وَنان ییٚلہِ یہِ خالد بن ولید جنگس سۭتۍ چھُ تیٚلہِ زیوٗن اَسہِ یِمن اوس وۄنۍ بروسہٕ خۄدایَس پٮ۪ٹھ ووٚتھمُت یِم ٲسۍ کٔمِس پٮ۪ٹھ بروسہٕ خالد بن ولیدَس پٮ۪ٹھ أمۍ سُنٛد خالد بن ولیدٕے ہٹٲیِتھ یِمن گژھِ بروسہٕ گژھُن کٔمِس پٮ۪ٹھ حضرتِ اللہ جل شانُہَس پٮ۪ٹھ تَوے چھُ تہٕ رسول اکرم ییٚمہِ ساتہٕ ٲخری وقت اوس نا تَمہِ ساتہٕ کیٛاہ ٲسۍ رسول صٲب فرمان لان اللہ یہوٗدا ون نصارا لانت ٲسِن یہوٗدین تہٕ نصرٲنین پٮ۪ٹھ حضرت عائشہ کران بخاری حدیث کتاب الجنازس اندر تاج نبی صٲب تُہۍ کیٛازِ لانت کران یہوٗدین نصرن دوٚپمَس یِم چھِ تِم یہوٗدۍ تہٕ نصرٲنۍ یِمو ہسا پتہٕ پیغمبر ییٚلہِ درٛاے ییٚمہِ دُنیا تِہنٛز قبرٕ بنٲے یِمو سجدٕ گاہ بناے پتہٕ ٲسۍ یِم سجدٕ کران کتٮ۪ن لانت ٲسِن یہوٗدین تہٕ نصرٲنین پٮ۪ٹھ اوے وٕچھِو تُہۍ ییٚمہِ ساتہٕ أسۍ نٮ۪ماز جنازس چھِنہ پران یہِ چھِ وٲحد سۄ نٮ۪ماز یہِ چھِ وٲحد سۄ نٮ۪ماز نہ چھِ اتھ رُکوٗع نہ چھِ اتھ سجدٕ یہِ کیازِ ییٚمہِ ساتہٕ انسان غور فِکر چھُ کران اللہ تعالیٰ چھُ ونان أمِس بنٛدس دپان چھُس بنٛدا ژٕ مہ کر میانہِ خٲطرٕ رُکوٗع تہِ کِہیٖنۍ ژٕ مہ کر میانہِ خٲطرٕ اتھ نٮ۪مازِ منٛز سجدٕ کِہیٖنۍ بہٕ کرے برداش مگر یہِ کرے نہٕ برداش أمِس مردس برونٛہہ کنہِ کیاہ کرکھ ژٕ پنُن سجدٕ تراوکھ ژٕ زٔمیٖنس پٮ۪ٹھ کیازِ کانٛہہ غٲر مسلم سمجھِ شاید چھِ یِم سجدٕ کران کٔمِس أمۍ سٕے مایتس برونٛہہ کنہِ اللہ تعالیٰ أمِس ونان دپان چھُس نیر بہٕ کرے یہِ چھِ وٲحد سۄ نٮ۪ماز نتہٕ وٕچھو ژٕ عیٖد نٮ۪ماز یۄس تہِ نٮ۪ماز چھِ نہ سجدٕ تہٕ رُکوٗع بغٲر آسہِ نہٕ مگر وٲحد نٮ۪ماز کۄس نٮ۪مازِ نہ رُکوٗعٕے نہ سجدٕے أمِس ونان اللہ تعالیٰ بہٕ کرے یہِ قبوٗل نیر ژٕ پرواے چھُنہٕ کینٛہہ مگر رُکوٗع تہٕ سجدٕ کٔرۍ زِ أمِس برونٛہہ کنہِ ییٚلہِ ژےٚ یہِ عقیٖدٕ بنی مگر ژےٚ کیاہ چھُ آسان ژےٚ چھُ آسان یِہوے بُزرگ ییٚلہِ پتہٕ میٚژِ بۄن چھِ أسۍ تراوان ژٕ چھُکھ پتہٕ پنُن أمۍ سٕے مٔرِتھ پتہٕ أمۍ سٕے پنُن ڈیٚکہٕ تراوان پتہٕ کیاہ أمۍ سٕے برونٛہہ کنہِ أمۍ سٕے برونٛہہ کنہِ چھُکھ ژٕ پنُن ڈیٚکہٕ تراوان نتہٕ وٕچھو تُہۍ یِم قبرن ہِنٛدۍ مُجٲوِر چھِنہ آسان یِمن جاین تِم چھِ بڑٕ چالاک آسان تِم چھا منگان أمِس بُزرگس ییٚلہِ تُہۍ تور چھِو گژھان یِمن قبرن ہِنٛدۍ مُجٲوِرن پٮ۪ٹھ تِم چھِ أمِس بُزرگس منگان یہِ تۄہہِ چھُو منگان پونٛسہٕ دِیِو تِم چھِ ونان تۄہہِ ؤلۍ دِیِو 10 رۄپیہِ 20 رۄپیہِ أسۍ ٲسۍ اکہِ لٹہِ سٔروے کرُن أسۍ ییٚلہِ اور گٔے اتٮ۪ن وٲتۍ أسۍ تہٕ أسۍ ژاے اندر تہٕ أمۍ تُل شُرِنۍ بوٚگ تہٕ دیُتُن اَسہِ چندس منٛز اَسہِ دوٚپُس کیٛاہ تُل دوٚپُن دِیِو سا پونٛسہٕ اَسہِ ٲسۍ یورٕ اَسہِ اوس گۄڈے تھوٚمُت اَسہِ تُل تہٕ ترٛووُس مٹر بوٚگ چندس منٛز یہِ چھُ ونان اَسہِ پونٛسہٕ دِ اَسہِ دوٚپُس کَتھ دوٚپُن شُرنہِ اَسہِ دوٚپُس اَسہِ دیُت مٹر ژےٚ دیُتُتھ شُرِنۍ ووت نکھے بیٛاکھ چھُ اَسہِ ونان دپان یہِ نابد یُس چھُ یہِ تھٲیِو سا تُہۍ توٚملہٕ مچہِ منٛز تتھ گژھیو برکت اَسہِ دوٚپُس ژٕ تھاو پننہِ توٚملہٕ مچہِ منٛز ژےٚ گژھی برکت اور تُہۍ وٕچھِو تتِکۍ بِگٲرۍ یِم یِمن جاین چھِنہ آسان بیچھان تِم چھِنہٕ أمِس بُزرگس منگان تِم چھِ کٔمِس منگان تِم چھِ تۄہی منگان اَسہِ دِتو 10 تِم چھِ چالاک تِمن چھِ آسان پتہ یِم تتہِ بیچن وٲلۍ چھِ آسان تِم تہِ چھِ منگان کٕمن زِندنٕے اَسہِ دیٖتو رۄپیہِ 10 رۄپیہِ 20 گوٚو ییٚلہِ یہِ عقیٖد ژےٚ گژھِ حضرت ابراہیٖم علیٰ نبیٖنہ علیہ الصلوۃ وسلام سُنٛد تیٚلہِ ہٮ۪ککھ ژٕ برابر حضرت ابراہیٖم علیٰ نبیٖنہ علیہ الصلوۃ وسلام سُنٛد یُس مِشن اوس تتھ منٛز ہٮ۪ککھ ژٕ کامیاب گٔژھِتھ پتہٕ سُہ مِشن ونکھ ژٕ مےٚ ہسا کوٚر برابر حضرت یوٗنس علیٰ نبیٖنہ علیہ الصلوۃ وسلام ییٚلہِ یتھ منٛز اوس گاڑِ ہِنٛدِس شِکمس اندر کینٛژن تفصیٖلن اندر چھُ آمُت ییٚمہِ یہِ گاڑِ نینٛگلو حضرت یوٗنس علیہ الصلوۃ سُہ تہِ نینٛگلو پتہٕ بیٚکہِ گاڑِ وۄنۍ کۭژاہ ظُلمات چھِ کۭژاہ انہِ گٹہِ چھِ اتھ منٛز چھُ حضرت یوٗنس علیہ الصلوۃ خۄدایس کیاہ دِوان ناد ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنكونن من خۄداے مےٚ کوٚر پانس پانے ظُلم پتہٕ ونان حضرت اللہ جل شانہ سورہ یوٗنسس اندر دپان اگر نے اللہ تعالیٰ فرماوان اگر نے توبہٕ کرِ ہا اگر نے مےٚ آلو دِیا حضرت یوٗنس علیہ قیامتٕکِس صبحس تامتھ روزِ أتھۍ گاڑِ ہِنٛدِس شِکمس اندر اگر نے مےٚ ناد دِی ہا آز چھُ مُسلمان یہِ چھُ تُلان لیٚج تہٕ تھاوان مکانس پٮ۪ٹھ دپان یہِ لیٚج کرِ مےٚ حِفاظت تمٕنۍ لیٚج تھاوان کتھ مکانس پٮ۪ٹھ گُرۍ پڈر تھاوان کتھ گاڑِ دپان اَمہِ سۭتۍ گژھِ اتھ حِفاظت سوال چھُ اکھ پٲدٕ سپدان مکان چھِ اَسہِ زیادٕ قۭمتی کِنہٕ جان چھُ زیادٕ قۭمتی جانٕچ یہِ لیٚج کیازِ نہٕ یہِ نٲلۍ ژھٕنان پانس یہِ تمٕنۍ لیٚج کیازِ نہٕ یہِ پانس نٲلۍ ژھٕنان یہِ کرِ أمِس حِفاظتٕے اگرے یہِ گُرۍ پڈر حِفاظت کرِ تیٚلہِ گوٚژھ یہِ گُرۍ پڈر نٲلی ژھُنُن یہِ چھُ تمٕنۍ لیٚج تھاوان کتھ مکانس پتہٕ دپان یہِ کرِ حِفاظت مُسلمانٕکۍ کیاہ ونے چٲنۍ مُسلمان یِم بِدعت یِم خُرافات یِم توہمات مٹاونہٕ خٲطرٕ تشریٖف حضرت رسول اکرم ژٕ چھُکھ تِمنٕے بِدعتن خُرافاتن منٛز ووٚتھمُت یِم بِدعت مٹاونہٕ اوٚن تشریٖف کٔمۍ ختلان پٮ۪ٹھ 774 ہجریَس منٛز حضرت شاہ ہمدان رحمتہ اللہ علیہ تٔمۍ کٔڑۍ اَسہِ پانہٕ اَسہِ نٮ۪بر یوٗنہِ کٔڑۍ نہ تٔمۍ نٮ۪بر تٔمۍ کٔڑۍ اَسہِ کٔرۍ نٮ۪بر آز چھُ کٲشُر جوان یِہوے کوٚر تہٕ یِمے پانہٕ ژھٕنان نٲلۍ شاہ ہمدانس ونان سُہ فٲصلہٕ اوسُن اَسہِ قبوٗل اَسہِ تگہِ پنُن فٲصلہٕ پانے کرُن شاہ ہمدانن یۄس اورادِ فتح سُہ ٲسۍزیو پران تمیُک ترجمہٕ ٲسۍزیو پران
और पत 719 हिजरियस अंदर शेख नूरुद्दीन वली रहमतुल्लाह अलैह अम कसा काम कर ये बिदत यम खुराफात मिटावन खतर सुई वन दपान यम थे 7 जमीन आसमान खंगे बह तस मंगे मे सुई दिए दपान यम थे 7 जमीन तो आसमान बह तमसी मंगे तो मे सुई दिए अद सु रोशम हंग तो मंगे बह कस मंगे मे कुछ दिए सु हो सारी अंदेश काशी सुई सुई कर हाजो सुई हो तो सुई हो आसी वन मुसलमान सुई सुई हो सुई सारी अंदेश काशी हाजो पायस पेतो हजरत शेख नूरुद्दीन वली रहमतुल्लाह अलैह तन फिक्र कुर्बानी असल गर्ज यो हजरत इब्राहिम अलैहिस्सलातु वस्सलाम ये अकीद तौहीद दुरुस्त गि नत मुसलमान या बिदत तो खुराफातन या शिरकस मज गुमन मुब्तला पत कर ये कुर्बानी अगर अमिस कुर्बानी करान अंदर ये अकीद पानस अंदर अल्लाह ताला बगैर कह नफा दी कह नुकसान दी जरस बराबर अमिस कुर्बानी जाय गसान अमिस गि अकीद गो दुरुस्त आसन निन वोल दिन वोल हजरत अल्लाह ये हजरत इब्राहिम हेचनावान ला तजरु वला तनफो यम दिनो ना नफा ना नुकसान यम क्या करनो यम बूत तय यमन ते अल्लाह ताला बगैर मंगान छु लिहाजा कर कुर्बानी यो पैगाम दिवान हजरत इब्राहिम अकीद तौहीद गस पन दुरुस्त कर औलाद दिन वोल बच्चे दिन वोल हजरत अल्लाह जल्ल शान अमिस बगैर न कहें कह सदोर ये करान सजद अल्लाह ताला सद बारगस अंदर सह हतन हुंद मोहताज पत बनावान हत बजन दरन तो अल कुलन तो बे ब्रमजमन मन तो पत पन सर झुकावान ये यह सर त्रावान कम सद अल्लाह ताला सद वत मज ये अल्लाह ताला सद दरस पे पन यह कल त्रावान हत बजन दरन पे मोहताज बनावान पत हजरत अल्लाह जल्ल शान वह हजरत इब्राहिम अलैहिस्सलातु वस्सलाम सुन मिशन हजरत इब्राहिम सुन मिशन यह रिश्त तो गोश्ताब याद थवन अमिस कत रिश्त तो गोश्ताब नर सोट अन बेचन सुबह कह वचन सुबह बेचन लेटन चे हजरत इब्राहिम सुन यो मिशन तुम माज टुकर दिन लड़कन पे बाइक वन बस खालन पत किन तो गोगरा माज वो हजरत इब्राहिम सुन मिशन गो यो कोर तो पन्ने बेन यमन फेरन यमन कमन पार्कन अंदर फोर्स रोड पे यो हजरत इब्राहिम अलैहिस्सलातु वस्सलाम सुन मिशन यह तम सुन मिशन सुबह अतर मालन पत नाल मत कर पत सुबह ईद नमाज पढ़ पत वरियस छुट्टी कर यह हजरत इब्राहिम अलैहिस्सलातु वस्सलाम सुन मिशन यह कह लिहाजा कर ईद नमाज बुन नाल मत करो बोगस तो हसद त्रो अथी यह मिशन हजरत बल नाल मत करो न कह खुशी ना बल्कि बोगस तो हसद हटाओ पानस सत अल्लाह ताला कुन दुआ पाक परवरदिगारा बीमारन कर शिफा या अल्लाह सन कुर्बानी कर कबूल या अल्लाह यम ते हज बैतुल्लाह पे पाक परवरदिगारा तिहुंद हज कर कबूल या अल्लाह अस वातनाव तथ जाय पाक परवरदिगारा यम यथ मजमस मन तौर वतम या अल्लाह तम वातनाव बे पाक परवरदिगारा अस करना हज बैतुल्लाह या अल्लाह अस करना हज बैतुल्लाह यह मस्जिद खतर चंद अपील बे बैतुल माल अत करो तुम भरपूर मदद पाक परवरदिगारा बीमारन कर शिफा या अल्लाह हाजरन अंदर बीमार तिमन कर शिफा या अल्लाह घरन अंदर बीमार तिमन कर शिफा या अल्लाह हस्पतालन अंदर बीमार तिमन कर शिफा या अल्लाह सानिन वालिदीनन कर मगफिरत या अल्लाह सानिन गुनाहन ति कर मगफिरत यम रुपयस 1500 साहिबन सुन मस्जिद खतर पाक परवरदिगारा अम नेक हाजत ति कर रवा या अल्लाह हाजत खतर ये मस्जिद पाकस रुपयस 1500 सुन पाक परवरदिगारा सो हाजत कर रवा या अल्लाह सो हाजत ति कर रवा खवातीन अंदर अगर कह सो तत चंद जमा कर मस्जिद खतर तो बे बैतुल माल खतर व आखिर दावाना अल्हम्दुलिल्लाहि रब्बिल आलमीन।